اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم پیارے بچو، امید چھِ تُہۍ ٲسِو ٹھیٖک۔ آز چھِ اَسہِ کلاس 4 تہٕ سبجکٹ چھُ کشمیری تہٕ سبق چھُ اَسہِ آز پرُن گوٚبرو کُکِل۔ بیٚیہِ چھِ کینٛہہ وٲڈ، یِہُنٛد معنی وَنہٕ بہٕ۔ دٔسِل گوٚو یُس مکان آسہِ بناوان، ہر سُہ گوٚو پرٛٮ۪تھ طرفہٕ، عداوت گوٚو بُخُس، شرافت گٔے شرافتَے، چھان گوٚو یُس چھانہٕ کٲم آسہِ کران، ہر ساتَن گوٚو ہر وقتہٕ، ہر ساتَن گوٚو پرٛٮ۪تھ وقتہٕ۔ مےٚ چھِم رنٛگ سٲری پٲرِتھ پوٗرِ تھاونَس، خۄدا صٲبَن بہٕ جنتٕچ حوٗر تھٲونَس۔ بران چھُس لول نیٖرِن سبزارن، دِوان چھُس وۄنۍ نِشاطن تہٕ شالہٕ مٲرن۔ ہُنر چھُم اول چھُس شیران پانے، بہٕ پانے چھُس دٔسِل چھُس چھان پانے۔ پران شُکر نہ چھُس پروردگارس، کران یا دوستو یا دوستو چھُس۔ گُو گُو گُو، گُو گُو گُو، گُو گُو گُو، کران چھُس بولہِ ہر ساتن ہر سو۔ ونٛدٕچ سردی بہٕ ما ژٲلِتھ ہٮ۪کان چھُس، توے پنجاب کُن نیٖرِتھ گژھان چھُس۔ یہِ نہ زانہِ کٲنٛسہِ ہُنٛد تھاوُن عداوت، ہیٚچھِو مےٚ نِش، ہیٚچھِو نرمی شرافت۔ گوٚبرو، یہِ چھُ کُکِل نظم۔ یہِ چھُ وَنان شٲعر، دَپان، مےٚ چھِم رنٛگ سٲری پٲرِتھ پوٗرِ تھاونَس۔ مطلب، مےٚ ہسا چھِ سٲری رنٛگ پنٛنِس پانَس تھٲومٕتۍ۔ خۄدا صٲبَن بہٕ جنتٕچ حوٗر تھٲونَس، بہٕ بنٲونَس خۄدا صٲبَن جنتٕچ حوٗر۔ بران چھُس لول نیٖرِن سبزارن، بہٕ ہسا چھُس لول بران نیٖرِن سبزارن۔ دِوان چھُس وۄنۍ نِشاطن تہٕ شالہٕ مٲرن، بہٕ چھُس دِوان وۄنۍ نِشاطن تہٕ شالہٕ مٲرن۔ ہُنر چھُم اول چھُس شیران پانے، مےٚ ہسا چھُ یہِ ہُنر کہِ بہٕ چھُس اول پانے ہٮ۪کان بنٲیِتھ۔ بہٕ پانے چھُس دٔسِل، بہٕ ہسا چھُس پانے دٔسِل، چھُس چھان تہِ پانے، بیٚیہِ چھُس بہٕ چھان تہِ پانے۔ پران شُکُر چھُس پروردگارس، بہٕ ہسا شُکُر کران پروردگار سُنٛد۔ پران شُکُر نہٕ چھُس پروردگارس، بہٕ چھُس نہٕ شُکُر کران خۄداے سُنٛد کِہیٖنۍ۔ کران یا دوستو یا دوستو چھُس بہٕ صرف خۄداے دوستو دوستو کران۔ گُو گُو گُو، گُو گُو گُو، گُو گُو۔ بہٕ ہسا چھُس کران گُو گُو گُو، گُو گُو۔ کران چھُس بولہِ ہر ساتن ہر سو۔ بہٕ ہسا چھُس کران بولہِ پرٛٮ۪تھ ساتہٕ پرٛٮ۪تھ طرفہٕ۔ ونٛدٕچ سردی بہٕ ما ژٲلِتھ ہٮ۪کان چھُس، بہٕ نہ چھُس ونٛدٕچ سردی ہٮ۪کان ژٲلِتھ کِہیٖنۍ، تَوَے پنجاب کُن نیٖرِتھ گژھان چھُس، تَوَے چھُس بہٕ پنجاب کُن نیٖرِتھ گژھان۔ بہٕ نہ زانہٕ کٲنٛسہِ ہُنٛد تھاوُن عداوت، بہٕ چھُس نہٕ کٲنٛسہِ ہُنٛد تھاوان عداوت کینٛہہ، نفرت کینٛہہ۔ ہیٚچھِو مےٚ نِش، ہیٚچھِو نرمی تہٕ شرافت۔ ہیٚچھِو مےٚ نِش، دَپان ہیٚچھِو مےٚ نِش، کُکِل وَنان ہیٚچھِو مےٚ نِش نرمی تہٕ شرافت۔ گوٚو، اُمید چھِ تۄہہِ آسہِ یہِ سبق سمجھ آمُت، باقٕے وَسَلام۔